عبداللہ ابن عمر فرماوان رضی اللہ تعالیٰ عنہ، فرماوان، شخص آو در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ امی کوٚر عرض، انی اصبت ذنبا عظیما۔ اے عظمت والہِ پیغمبر صلی اللہ علیہ وسلم، بہٕ حض آس چٲنِس خدمتس اندر، مےٚ حض چھُ پنُن سوال، بہٕ حض آس پنُن مسلہٕ ہٮ۪تھ چٲنِس خدمتس اندر۔ انی اصبت ذنبا عظیما۔ مےٚ حض گوٚو گۄناہ سرزد یا رسول اللہ صلی اللہ علیہ وسلم۔ مےٚ حض گوٚو گۄناہ سرزد یا رسول اللہ صلی اللہ علیہ وسلم۔ وۄنۍ آس بہٕ چٲنِس خدمتس اندر، فہل لی من توبہ؟ مےٚ ؤنۍتو توبٕچ کتھ، مےٚ ؤنۍتو توبٕچ وتھ، مےٚ ؤنۍتو مےٚ کِتھ کٔنۍ کرِ مغفرت پروردگار؟ وٕچھِو مسلمانو، أمۍ گۄناہ گارن کوٚر سوال حضرت رسول کریم صلی اللہ علیہ وسلمس، اے عظمت والہِ پیغمبر صلی اللہ علیہ وسلم، فہل لی من توبہ؟ مےٚ ؤنۍتو توبٕچ کتھ، مےٚ ؤنۍتو توبٕچ وتھ، مےٚ ؤنۍتو مےٚ کِتھ کٔنۍ کرِ آزاد رۄب از نارِ جہنم یا رسول اللہ صلی اللہ علیہ وسلم۔ فرمویس، قال ہل لک من ام؟ اے گۄناہس مغفرت ژھانڈن والہِ، اے گۄناہ کرن والہِ، ژٕ چھُکھ آمُت میٲنِس خدمتس اندر پننِس گۄناہس مغفرت ژھانڈنہٕ خٲطرٕ۔ ول بہٕ ونے اصوٗل، ول بہٕ ونے کتھ، ول بہٕ ونے وتھ کِتھ کٔنۍ کری مغفرت۔ قال ہل لک من ام، موج چھیا زندٕ؟ گۄناہس مغفرت ژھانڈن والہِ، موج چھیا زندٕ؟ دوٚپُن، قال لا، موج حض گُزریمٕژ یا رسول اللہ۔ مول موج لبن والہِ، توحید گوٚو مبارک۔ توحیدس پٮ۪ٹھ مانُن تہٕ زانُن گوٚو مبارک۔ لیکن یتھ توحیدس سۭتۍ چھُ یہِ رۄب ونان، وبالوالدین احسانا۔ اگر توحید اوسُے، مول موج اوسُے ناراض، مول موج اوسُن ودناوان، مٲلِس ماجہِ اوسُکھ سختی کران، رۄب چھُے دپان، ییٚتھس میون توحید، تتھس مٲلِس ماجہِ ہُنٛد احسان۔ تتھس چھُے مٲلِس ماجہِ ہُنٛد فرمان بردار یژھان وُچھُن رب العالمین۔ مسلمانو، جہنمین ییٚلہِ یہِ سوال کرنہٕ، سبب یِم ونن واپس جواب، قالوا لم نک من المصلین۔ مسجد کمہِ خٲطرٕ چھِ بنان؟ یہِ چھِ نمازِ خٲطرٕ أسۍ بناوان۔ اَمہِ چھُ بخاریس اندر حدیث مبارک۔ حدیث مبارکٕکۍ الفاظ چھِ، ارأیتم لو ان نہرا بباب احدکم یغتسل فیہ کل یوم خمس۔ رسول اللہ صلی اللہ علیہ وسلم فرمو، اے میانیو صحابو، ؤلِو بہٕ ونہو نمازِ ہٕنٛز اہمیت۔ فرموکھ، اے میانیو یارو، ارأیتم لو ان نہرا بباب احدکم یغتسل فیہ کل یوم خمس۔ تۄہہِ منٛز چھا کانٛہہ سُہ، ییٚمِس آنٛگنہٕ مٔنٛزۍ کۄل آسہِ پکان، اتھ کۄلہِ اندر آسہِ سُہ دۄہس پانٛژِ لٹہِ سرٛان کران؟ چھُ نمازِ ہٕنٛز اہمیت کِتھ کٔنۍ چھُ سمجھاوان حضرت رسول اکرم صلی اللہ علیہ وسلم۔ میانیو یارو، تۄہہِ منٛز چھا کانٛہہ سُہ، ییٚمِس آنٛگنہٕ مٔنٛزۍ کۄل آسہِ پکان، اتھ کۄلہِ منٛز آسہِ سُہ پانٛژِ لٹہِ سرٛان کران؟ امہِ پتہٕ کوٚرُکھ صحابن سوال، ہل یبقی من درنہ شیء؟ میانیو یارو، وۄنۍ چھُ میون سوال تۄہہِ کُن، یُس اتھ کۄلہِ منٛز دۄہس پانٛژِ لٹہِ سرٛان کرِ، کیٛاہ سا تہنٛدِس جسمس پٮ۪ٹھ رُکیا مل؟ یہِ چھُ صحابن سوال کران حضرت رسول کریم صلی اللہ علیہ وسلم۔ صحابۃ الکبار لٔگۍ وننہِ، قالوا لا یبقی من درنہ شیء۔ نہ حض، تٔمِس کتہِ رُکہِ جسمس پٮ۪ٹھ مل، یُس دۄہس اتھ کۄلہِ منٛز پانٛژِ لٹہِ سرٛان کرِ یا رسول اللہ صلی اللہ علیہ وسلم۔ رسول اللہ صلی اللہ علیہ وسلمو فرمووُکھ، قال فذلك مثل الصلوات الخمس يمحو الله بهن الخطايا۔ اے میانیو اُمتیو، یِہے مثال چھو پانٛژن نمازن ہٕنٛز۔ یُس پانٛژھ نماز پرِ باجماعت، یِتھ کٔنۍ نہٕ ہُمِس جسمس پٮ۪ٹھ مل رُکہِ، یِتھے کٔنۍ رُکہِ نہٕ میٲنِس اُمتیس گۄناہن ہُنٛد مل جسمس پٮ۪ٹھ۔ أسۍ ییٚلہِ وٕچھو، یِمن نمازن ہُنٛد کوتاہ اہتمام چھِ أسۍ کران۔ أو كما قال: اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم إنا نسألك علما نافعا ورزقا طيبا وعملا متقبلا وشفاء من كل داء. اللهم إنا نسألك الهدى والتقى والعفاف والغنى. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وشفاء صدورنا. اللهم انصر الإسلام والمسلمين. اللهم حاسبنا حسابا يسيرا. اللهم إنك عفو تحب العفو فاعف عنا. اللهم اغفر لنا ولوالدينا، رب ارحمهما كما ربياني صغيرا. اللهم اغفر لجميع المؤمنين والمؤمنات والمسلمين والمسلمات، الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. محمد رہبرِ دنیا و دین چھُم، محمد رہبرِ دنیا و دین چھُم، محمد رحمة للعالمین چھُم۔ تٔمِس حُسنس تہٕ خُلقس کُس چھُ ثانی؟ تٔمِس حُسنس تہٕ خُلقس کُس چھُ ثانی؟ تٔمِس ہیوٗ کُس اکھا بیٚیہِ نازنیٖن چھُم؟ تٔمِس ہیوٗ کُس اکھا بیٚیہِ نازنیٖن چھُم؟ 14ہِم زوٗن یوٚدوَے گاش ترٛٲوِتھ۔ 14ہِم زوٗن یوٚدوَے گاش ترٛٲوِتھ، مگر چھُ ماتِس یُتھ تسُنٛد رویہِ جبیٖن چھُم۔ مگر چھُ ماتِس یُتھ تسُنٛد رویہِ جبیٖن چھُم۔ محمد رحمة للعالمین چھُم۔ سخنور عالمس منٛز آیہِ کۭتیاہ، سخنور عالمس منٛز آیہِ کۭتیاہ، تسُنٛد اکھ اکھ سخن کوتاہ زریٖن چھُم۔ تسُنٛد اکھ اکھ سنت کوتاہ زریٖن چھُم۔ محمد رحمة۔ رحمة للعالمين چھُم۔ اللہ تعالیٰ سٕنٛدۍ بے شمار حمد و ثنا، حمد و تعریف، تعریفن سزاوار۔ حضرت رب العالمین لا شریک، بیٚیہِ سٕنٛدۍ بیش بہا درود و سلام، درود و عظمت بر ذات خیر الانام حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ سورہ نحلس اندر چھُ رب فرماوان، واللہ اخرجکم من بطون امہاتکم لا تعلمون شیئا۔ رب العالمین چھُ أمِس انسان سٕنٛز اصلیت بیان کران۔ اے انسان، ژٕ ییٚلہِ ماجہِ ہٕنٛدِس شِکمس اندر اوسُکھ، ژٕ نسا اوسُکھ کِہیٖنۍ زانان۔ اکثر چھُ اَسہِ یِوان وننہٕ، اصل چھُ انسان گژھِ کتھ بوزن وول بنُن۔ اللہ تعالیٰ چھُ فرماوان، یِمن لُکن یہِ صلٲحیت آسہِ، یِم کتھ بوزن وٲلۍ بنن۔ گۄڈٕنیُک صفت گژھِ انسانس بوزنُک آسُن۔ بوزنہٕ پتہٕ فیتبعون احسنہ۔ بوزنہٕ پتہٕ گژھِ نہٕ انسان صرف ونُن سبحان اللہ، الحمدللہ۔ انسان گژھِ کتھ بوٗزِتھ، کتھ پرکھُن۔ اللہ تعالیٰ چھُ ونان، دُنیاہس اندر یِنہٕ والہِ، ییٚلہِ ژٕ ماجہِ ہٕنٛدِس شِکمس اندر اوسُکھ، لا تعلمون شیئا، ژٕ اوسُکھ نہٕ کِہیٖنۍ زانان۔ یہِ کلام چھُ رۄبہٕ سُنٛد کلام۔ وۄنۍ ییٚلہِ کانٛہہ انسان یتھ خطبہٕ ہیٚرِ پٮ۪ٹھ کھسہِ، یہِ دپہِ، ہے، فلٲنۍ بُزرگ ییٚلہِ رویہِ زٔمیٖنس پٮ۪ٹھ آو، تٔمۍ لٔب ولادت، تٔمِس آسہٕ ماجہِ ہٕنٛدِس شِکمس منٛز 18 پارٕ حفظ۔ اَسہِ چھُ باسان، أمۍ مولویَن ووٚن پوٚز، لیکن قرآن مجید کِس کلامس پٮ۪ٹھ چھُ اَسہِ شک۔ رۄب چھُ وَنان، لا تعلمون شیئا۔ ژٕ اوسُکھ ماجہِ ہٕنٛدِس شِکمس منٛز، ژٕ پتہٕ ماجہِ ہٕنٛدِ شِکمہٕ منٛز ولادت لٔبِتھ پیغمبر بنیوکھا، صحابی بنیوکھا، لیکن ماجہِ ہٕنٛدِس شِکمس اندر اوسُکھ نہٕ ژٕ کِہیٖنۍ زانان۔ اَسہِ آو وننہٕ، ہے، فلٲنۍ آو، تٔمِس آسہٕ 20 پارٕ تورے یاد۔ اَسہِ پوٚر سبحان اللہ۔ اللہ تعالیٰ چھُ اَمی فرماوان، یِم لُکھ بوزن وٲلۍ بنن۔ گوٚو، گۄڈٕنیُک صفت گژھِ آسُن بوزنُک۔ فیتبعون احسنہ۔ بوزنہٕ پتہٕ چھُ، ہے، مولوی صٲبن ؤنۍ کتھ، أمۍ دیُت حوالہٕ، وۄنۍ وٕچھو گرِ قرآن چھا یی ونان۔ أمۍ ؤنۍ حدیثٕچ کتھ، حدیثٕچ کتاب کھولو، حدیث وٕچھو یی چھا ونان۔ فرماوان رۄب، گۄڈٕ گژھِ بوزنُک کردار آسُن۔ بوزنہٕ پتہٕ فیتبعون احسنہ، بوزنہٕ پتہٕ رٕتِس پٮ۪ٹھ عمل کرُن۔ رُت چھُ تتھ سٲرسٕے ونان یتھ رُت ونہِ قرآن مجید۔ برادری نہٕ، اکثریت نہٕ، بلکہ رُت گوٚو تہِ یتھ رُت ونہِ رب العالمین، یتھ رُت ونہِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ رُت گوٚو نہٕ ہتس، أمِس اوس مولوی صٲبس چۄگہٕ تہِ لٲگِتھ، أمِس اوس دستار تہِ گٔنڈِتھ، أمِس اوس رۄپیہِ ساسس عطر تہِ مٔلِتھ۔ نہ، رُت گوٚو نہٕ یہِ کینٛہہ۔ رُت گوٚو یتھ قرآن رُت ونہِ، رُت گوٚو یتھ رسول کریم صلی اللہ علیہ وسلم رُت ونہِ۔ اور فرمووُکھ، بوزنہٕ پتہٕ، گۄڈٕ بوزُن، پتہٕ رُت یہِ آسہِ، تتھ پٮ۪ٹھ عمل کرٕنۍ، سُہ عملاوُن۔ فرماوان، اولئک الذین ہداہم اللہ۔ یِمنٕے لُکن چھُ اللہ تعالیٰ مہربان گژھان، یِمے چھِ بنان ہدایت یافتہٕ۔ واولئک ہم اولو الالباب۔ یِمے لُکھ گٔنٛزرٲے عقلہِ وٲلۍ، دانا بینا رب العالمین۔ مسلمانو، أسۍ چھِ وٕچھان، ییٚلہِ جہنمی یِن جہنمس کُن پکناونہٕ، جہنمین گژھِ سوال، جہنمین گژھِ سوال، ما سلککم فی سقر؟ اے جہنمس کُن پکن والیو، اے جہنمس کُن پنٕنۍ قدم تُلن والیو، ما سلککم فی سقر؟ قالوا لم نک من المصلین۔ اے جہنمس کُن پکن والیو، اے جہنمس کُن پنٕنۍ قدم تُلن والیو، تُہۍ کُس چیٖز بنیو؟ تُہۍ چھِو وٕنکٮ۪ن جہنمس کُن پکان۔ یِم ونن واپس جواب، قالوا لم نک من المصلین۔ أسۍ ٲسۍ نہٕ بانگ بوٗزِتھ نمازِ خٲطرٕ تیار گژھان کینٛہہ۔ مسجد کمہِ خٲطرٕ بناو؟ مسجد بناونُک مقصد کیٛاہ؟ تعمیٖر کرنُک مقصد کیٛاہ؟ کیٛازِ أسۍ چھِ زانان، اصل چھُ مقصد پنُن پان جہنم نِش بچاوُن۔ لیکن امہِ جہنم نِش بچنٕکۍ اسباب کٔرۍ بیان قرآن مجیدن تہٕ رسول کریم صلی اللہ علیہ وسلمو۔ مسلمانو، روایتن اندر چھُ آمُت، راوی چھُ عبداللہ بن عمر رضی اللہ تعالیٰ عنہ، یِہوٚے کران بیان، دپان شخص آو در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ سیکرٹری صٲب عبدالمجید نداف صٲبن اوٚن تشریف، أسۍ چھِ پننہِ طرفہٕ کران یِمن اہلاً سہلاً و مرحبا پیش۔ عبداللہ ابن عمر فرماوان رضی اللہ تعالیٰ عنہ، فرماوان شخص آو در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم، امی کوٚر عرض، انی اصبت ذنبا عظیما۔ اے عظمت والہِ پیغمبر صلی اللہ علیہ وسلم، بہٕ حض آس چٲنِس خدمتس اندر، مےٚ حض چھُ پنُن سوال، بہٕ حض آس پنُن مسلہٕ ہٮ۪تھ چٲنِس خدمتس اندر۔ انی اصبت ذنبا عظیما۔ مےٚ حض گوٚو گۄناہ سرزد یا رسول اللہ صلی اللہ علیہ وسلم۔ مےٚ حض گوٚو گۄناہ سرزد یا رسول اللہ صلی اللہ علیہ وسلم۔ وۄنۍ آس بہٕ چٲنِس خدمتس اندر، فہل لی من توبہ؟ مےٚ ؤنۍتو توبٕچ کتھ، مےٚ ؤنۍتو توبٕچ وتھ، مےٚ ؤنۍتو مےٚ کِتھ کٔنۍ کرِ مغفرت پروردگار؟ وٕچھِو مسلمانو، أمۍ گۄناہ گارن کوٚر سوال حضرت رسول کریم صلی اللہ علیہ وسلمس، اے عظمت والہِ پیغمبر صلی اللہ علیہ وسلم، فہل لی من توبہ؟ مےٚ ؤنۍتو توبٕچ کتھ، مےٚ ؤنۍتو توبٕچ وتھ، مےٚ ؤنۍتو مےٚ کِتھ کٔنۍ کرِ آزاد رب از نارِ جہنم یا رسول اللہ صلی اللہ علیہ وسلم۔ فرمویس، قال ہل لک من ام؟ اے گۄناہس مغفرت ژھانڈن والہِ، اے گۄناہ کرن والہِ، ژٕ چھُکھ آمُت میٲنِس خدمتس اندر پننِس گۄناہس مغفرت ژھانڈنہٕ خٲطرٕ۔ ول بہٕ ونے اصوٗل، ول بہٕ ونے کتھ، ول بہٕ ونے وتھ کِتھ کٔنۍ کری مغفرت۔ قال ہل لک من ام، موج چھیا زندٕ؟ گۄناہس مغفرت ژھانڈن والہِ، موج چھیا زندٕ؟ دوٚپُن، قال لا، موج حض گُزریمٕژ یا رسول اللہ۔ مول موج لبن والہِ، توحید گوٚو مبارک۔ توحیدس پٮ۪ٹھ مانُن تہٕ زانُن گوٚو مبارک۔ لیکن یتھ توحیدس سۭتۍ چھُ یہِ رب ونان، وبالوالدین احسانا۔ اگر توحید اوسُے، مول موج اوسُے ناراض، مول موج اوسُے ودناوان، مٲلِس ماجہِ اوسُکھ سختی کران، رب چھُے دپان، ییٚتھس میون توحید، تتھس مٲلِس ماجہِ ہُنٛد احسان۔ تتھس چھُے مٲلِس ماجہِ ہُنٛد فرمان بردار یژھان وُچھُن رب العالمین۔ مسلمانو، جہنمین ییٚلہِ یہِ سوال کرنہٕ، سبب، یِم ونن واپس جواب، قالوا لم نک من المصلین۔ مسجد کمہِ خٲطرٕ چھِ بنان؟ یہِ چھِ نمازِ خٲطرٕ أسۍ بناوان۔ اَمیُک چھُ بخاریَس اندر حدیث مبارک۔ حدیث مبارکٕکۍ الفاظ چھِ، "أرأيتم لو أن نهرا بباب أحدكم يغتسل فيه كل يوم خمس۔" رسول اللہ صلی اللہ علیہ وسلمو فرمو، اے میانیو صحابو، ؤلِو بہٕ ونہو نمازِ ہٕنٛز اہمیت۔ فرموکھ، اے میانیو یارو، "أرأيتم لو أن نهرا بباب أحدكم يغتسل فيه كل يوم خمس۔" تۄہہِ منٛز چھا کانٛہہ سُہ، ییٚمِس آنٛگنہٕ مٔنٛزۍ کۄل آسہِ پکان، اتھ کۄلہِ اندر آسہِ سُہ دۄہس پانٛژِ لٹہِ سرٛان کران؟ چھُ نمازِ ہٕنٛز اہمیت کِتھ کٔنۍ چھُ سمجھاوان حضرت رسول اکرم صلی اللہ علیہ وسلم۔ میانیو یارو، تۄہہِ منٛز چھا کانٛہہ سُہ، ییٚمِس آنٛگنہٕ مٔنٛزۍ کۄل آسہِ پکان، اتھ کۄلہِ منٛز آسہِ سُہ پانٛژِ لٹہِ سرٛان کران؟ امہِ پتہٕ کوٚرُکھ صحابن سوال، "هل يبقى من درنه شيء؟" میانیو یارو، وۄنۍ چھُ میون سوال تۄہہِ کُن، یُس اتھ کۄلہِ منٛز دۄہس پانٛژِ لٹہِ سرٛان کرِ، کیٛاہ سا تہنٛدِس جسمس پٮ۪ٹھ رُکیا مل؟ یہِ چھُ صحابن سوال کران حضرت رسول کریم صلی اللہ علیہ وسلم۔ صحابۃ الکبار لٔگۍ وننہِ، "قالوا لا يبقى من درنه شيء۔" نہ حض، تٔمِس کتہِ رُکہِ جسمس پٮ۪ٹھ مل، یُس دۄہس اتھ کۄلہِ منٛز پانٛژِ لٹہِ سرٛان کرِ، یا رسول اللہ صلی اللہ علیہ وسلم؟ رسول اللہ صلی اللہ علیہ وسلمو فرمووُکھ، "قال فذلك مثل الصلوات الخمس يمحو الله بهن الخطايا۔" اے میانیو اُمتیو، یِہے مثال چھو پانٛژن نمازن ہٕنٛز۔ یُس پانٛژھ نماز پرِ باجماعت، یِتھ کٔنۍ نہٕ ہُمِس جسمس پٮ۪ٹھ مل رُکہِ، یِتھے کٔنۍ رُکہِ نہٕ میٲنِس اُمتیس گۄناہن ہُنٛد مل جسمس پٮ۪ٹھ۔ أسۍ ییٚلہِ وٕچھو، یِمن نمازن ہُنٛد کوتاہ اہتمام چھِ أسۍ کران۔ رسول اللہ صلی اللہ علیہ وسلمو فرمو، یُس میون اُمتی مٲنِتھ زٲنِتھ نمازِ عصر ترٛاوِ، ییٚمِس میٲنِس اُمتیس مٲنِتھ زٲنِتھ وقت، حالات، صحت، دُکان پنُن، گٲڑۍ پنٕنۍ، سکوٗل پنُن، رسول اللہ صلی اللہ علیہ وسلمو فرمو، یُس میون اُمتی نمازِ عصر مٲنِتھ زٲنِتھ چھُ ترٛاوان، سہل انگٲری زانان، دپان، ولہٕ حض وۄنۍ پتہٕ پرو۔ پتہٕ ونان بدل بدل الفاظ۔ بظٲہر چھُ أمِس سہل باسان۔ فرمو رسول اللہ صلی اللہ علیہ وسلمو، ییٚمۍ مٲنِتھ زٲنِتھ نمازِ عصر ترٛوو، فرمو رسول اللہ صلی اللہ علیہ وسلمو، کٲشُر لفظ ونہٕ بہٕ، زن گوس اہل عیالس لُڑٕ پاٹھ۔ یہِ فرمو محمد عربی صلی اللہ علیہ وسلم۔ وٕچھِو عصرس پٮ۪ٹھ سٲنۍ مسجد، وٕچھِو ظہرس پٮ۪ٹھ سٲنۍ مسجد، وٕچھِو صبحن سٲنۍ مسجد۔ اسہِ آیا وننہٕ، "من صلى صلاة الصبح فهو في ذمة الله۔" ییٚمۍ میٲنۍ اُمتین صبحنٕچ نماز پٔر وقتس پٮ۪ٹھ باجماعت، أمۍ کوٚر پنُن پان حوالہٕ رب العالمینس۔ أسۍ ییٚلہِ پننِس پانس دِمو نظر، أسۍ کیٛاہ چھِ کران، أسۍ کوٗتاہ چھِ حال، سون حال کیٛاہ چھُ، أسۍ کیٛاہ چھِ پننِس پانس سۭتۍ کران۔ مسلمانو، ییٚلہِ أسۍ سیرت مبارک چھِ پران، اکھ گوٚو یہِ جہنم، امہِ نِش بچاونٕکۍ اسباب، امہِ خٲطرٕ تگدو تہٕ محنت۔ سنن ابن ماجہس اندر چھُ، راوی چھُ ابو ہریرہ رضی اللہ تعالیٰ عنہ، فرماوان، قال رسول الله صلى الله عليه وسلم، ما نفعني مال قط ما نفعني مال أبي بكر۔ اے میانیو صحابو، تۄہہِ ساروٕے سوٗدوٕ مےٚ، تۄہہِ ساروٕے کوٚروٕ مےٚ مدد مالہٕ سۭتۍ۔ لیکن فرمو رسول اللہ صلی اللہ علیہ وسلمو، فرمونکھ میانیو یارو، تیوٗت نفع دیُت نہٕ مےٚ کٲنٛسہِ ہٕنٛدِ مالن، یوٗت مےٚ دیُت ابو بکر صدیق سٕنٛدِ مالن۔ تۄہہِ تہِ سودوُہم، تۄہہِ تہِ دیُتوٕ مال، لیکن تیوٗت کوٚر نہٕ مےٚ کٲنٛسہِ، تیوٗت کوٚر نہٕ مےٚ کٲنٛسہِ سادنُک کردار، یوٗت ابو بکر صدیق سٕنٛدۍ مالن سود حضرت رسول کریم صلی اللہ علیہ وسلمس۔ ابو بکر صدیق سٕنٛدِس مالس چھُ تعریف کران حضرت رسول رحمت صلی اللہ علیہ وسلم۔ ییٚلہِ یہِ بوٗز ابو بکر صدیق رضی اللہ تعالیٰ عنہن، دپان، قال فبکى ابو بکر۔ ییٚلہِ یہِ بوٗز پننیو کنو ابو بکر صدیقن، میٲنِس مالس چھُ تعریف کران حضرت رسول کریم صلی اللہ علیہ وسلم، فرماوان، قال فبکى ابو بکر۔ دپان، ییٚلہِ گوشن کلام ووت ابو بکر صدیق رضی اللہ تعالیٰ عنہس، یعنی میٲنِس مالس چھُ تعریف کران حضرت رسول کریم صلی اللہ علیہ وسلم، ابو بکر صدیقن ووٚن، فقال یا رسول اللہ، هل انا ومالی الا لک یا رسول اللہ۔ یا رسول اللہ صلی اللہ علیہ وسلم، مال کیٛاہ چھِ کتھٕے؟ مال کیٛاہ چھِ کتھٕے؟ بہٕ حض ونٛدے زُو تہِ یا رسول اللہ صلی اللہ علیہ وسلم۔ مال کیٛاہ چھِ کتھٕے؟ یعنی مالس چھُ تعریف کران حضرت رسول کریم صلی اللہ علیہ وسلم۔ عرض کوٚرُن، نہ حض، مال کیٛاہ چھِ کتھٕے یا رسول اللہ صلی اللہ علیہ وسلم؟ بہٕ حض ونٛدے پنُن زُو، بہٕ حض ونٛدے پنُن اہل و عیال یا رسول اللہ صلی اللہ علیہ وسلم۔ بہٕ کرٕ أتھی اختتام۔ وٕچھِو سیرت مبارک۔ ییٚلہِ ہجرت کٔر رسول کریم صلی اللہ علیہ وسلم، سۭتۍ اوس ابو بکر صدیق رضی اللہ تعالیٰ عنہ۔ ییٚلہِ غارس اندر پناہ نِنٕچ پیٚیہِ ضروٗرت، یا رسول اللہ صلی اللہ علیہ وسلم، تُہۍ روٗزِو حض نٮ۪برٕ کَنہِ حالہ، بہٕ حض وٕچھ غارس اندر الرحیق المختوم وٲلۍ اوٚنمُت۔ ییٚلہِ غارس اندر ژاو ابو بکر صدیق رضی اللہ تعالیٰ، امہِ پتہٕ کوٚرُن غار صاف ٹھیٖک۔ ؤلِو أنِو حض تشریف یا رسول اللہ صلی اللہ علیہ وسلم۔ ژایہِ نبی رحمت صلی اللہ علیہ وسلم غارس اندر، تھکاوٹ ٲس سفرٕچ۔ امہِ پتہٕ ترٛووُن پنُن سِرِ مبارک کۄچھِ اندر حضرت ابو بکر صدیق رضی اللہ تعالیٰ عنہ۔ کوتاہ خوش قسمت۔ ییٚلہِ سوال آو کرنہٕ، مےٚ وَن حض یا رسول اللہ صلی اللہ علیہ وسلم، ژےٚ کُس چھُے ساروی کھۄتہٕ زیادٕ ٹوٹھ؟ فرمونکھ حضرت عائشہ صدیقہ رضی اللہ۔ اَسہِ ؤنِو حض مردو منٛز، فرمونکھ أمۍ سُنٛد مول۔ یہِ چھُ فرماوان محمد عربی صلی اللہ علیہ وسلم۔ آز چھِ واریاہ مجالس، وٕچھِو کِتھ کٔنۍ چھِ یِوان أسۍ دیٖنہٕ نِش دوٗراونہٕ۔ رسول اللہ صلی اللہ علیہ وسلم فرمو، 10 محرم ٲسۍزیو تُہۍ روزٕ تھاوان۔ اَسہِ آو مزاج بناونہٕ، اَسہِ آو وننہٕ 10 محرم ٲسۍزیو تُہۍ ترٛیش بٲگراوان۔ فضیلت چھِ روزٕ تھاونس۔ رسول اللہ صلی اللہ علیہ وسلم سُنٛد یہِ یار چھُ غارس اندر اژان۔ قرآن مجید چھُ بیان کران، ییٚلہِ دشمن ووت نزدیٖک، حضرت ابو بکر صدیق سُنٛد دِلہِ مبارک بامبریو۔ فرمونس، یارا، غم مہٕ بر، لا تحزن ان اللہ معنا۔ ابو بکر صدیق ژاو غارس منٛز، امہِ پتہٕ ترٛوو آرام أہنٛزِ کۄچھِ منٛز حضرت رسول کریم صلی اللہ علیہ وسلم۔ آرام ییٚلہِ ترٛووُکھ، ابو بکر صدیق رضی اللہ تعالیٰ عنہ، الرحیق المختوم وٲلۍ اوٚنمُت، أمۍ تُلۍ پننہِ تِم تھۄرِ، أمۍ تھاین سوراخ ٲسۍ یِمنٕے پٮ۪ٹھ۔ امہِ سوراخ منٛز درٛاو کُستام موٗزی جانور، أمۍ ٹپنوو حضرت ابو بکر صدیق رضی اللہ۔ ابو بکر صدیق رضی اللہ تعالیٰ عنہ چھُنہٕ بیدار کران حضرت رسول کریم صلی اللہ علیہ وسلم۔ دپان، أمۍ چھُم آرام ترٛوومُت کۄچھِ منٛز۔ آرام چھُنم ترٛوومُت، بیدار کران نہٕ۔ لیکن ییٚلہِ زخمن، ییٚلہِ امہِ دگ، ییٚلہِ امہِ دگہِ ہُنٛد زیادٕ اثر گوٚو ابو بکر صدیق رضی اللہ تعالیٰ عنہس، أمِس ووٚتھ پانے امہِ دگہِ سۭتۍ چشمو اوٚش۔ یہِ پیوٚو رویہِ مبارکس حضرت رسول کریم صلی اللہ علیہ وسلم۔ بیدار گٔے محمد، میانہِ یارا، ژٕ کیازِ ودان؟ ژےٚ کیازِ چشمو اوٚش وسان؟ یا رسول اللہ صلی اللہ علیہ وسلم، کُستام موٗزی جانور حض، أمی حض ٹۄپنووُس۔ یارا بیدار کیازِ کوٚرتھس نہٕ؟ دوٚپُن، مُنٲسِب زونُم نہٕ۔ مُسلمانو، وٕچھِو جنت، یہِ چھُنہٕ کتھو سۭتۍ حٲصِل گژھان، یہِ چھُنہٕ بحث مُباحثہٕ سۭتۍ حٲصِل گژھان۔ امہِ پتہٕ چھِ اتھ غارس اندر پناہ نِوان۔ یِمن اوس نیٚچوٗ عبدالرحمان رضی اللہ تعالیٰ عنہ۔ یہِ اوس حالاتو نِش باخبر کران یِمن دۄن صاحبن۔ یِمن اوس غلام، أمِس اوس ناو فہیرہ رضی اللہ تعالیٰ عنہ۔ یہِ اوس غارس أنٛدۍ پٔکۍ پنُن جیب رچھان۔ دۄہلہِ ما پیٚیہِ دۄدٕچ ضروٗرت حضرت رسول کریم صلی اللہ علیہ وسلم۔ ابو بکر سٕنٛز گرٕ واجِنۍ ٲس غذا تیار کران، اور یِہٕنٛز کوٗر ٲس، ییٚمِس ناو اوس حضرت فہیرہ رضی اللہ تعالیٰ عنہا سُنٛد، یۄس یِمن گرس اندر کوٗر ٲس، حضرت اسماء رضی اللہ تعالیٰ عنہا۔ یہِ ٲس غذا ہٮ۪تھ یِوان۔ مُسلمانو، اعلان کوٚر ابو بکر صدیق رضی اللہ تعالیٰ عنہ، یا رسول اللہ صلی اللہ علیہ وسلم، نہ حض، مال تہِ حض چھِ کتھٕے، زُو تہِ حض وندے یا رسول اللہ صلی اللہ علیہ وسلم۔ ٲخری حدیث مبارک تہٕ بہٕ کرٕ اختتام۔ حضرت انس فرماوان رضی اللہ تعالیٰ عنہ، فرماوان، شخص آو در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ أمی کوٚر عرض، گۄناہ حض گوٚو سرزد یا رسول اللہ۔ تِمن ییٚلہِ غلط اوس گژھان، تِم ٲسۍ بامبران، تِمن اوس خوف گژھان، تِم ٲسۍ یِوان در خدمت نبی اکرم صلی اللہ علیہ وسلم۔ تِمو اوس سُہ معاشرٕ کوٚرمُت تیار، تِم افراد کٔرمٕتۍ تیار۔ عرض کوٚرُن، یا رسول اللہ صلی اللہ علیہ وسلم، گۄناہ حض گوٚو سرزد یا رسول اللہ صلی اللہ علیہ وسلم۔ یۄس یہِ نماز أسۍ سہل انگٲری چھِ زانان، دپان وۄنۍ پرو پتہٕ، وۄنۍ کرہوس کُنُے، وۄنۍ چھُ باغس منٛز کٲم، وۄنۍ چھُ دُکانس پٮ۪ٹھ گراکھ، وۄنۍ کرہوس شامن کُنُے۔ کتہِ تھس چھُ اسلامس اندر اتھ اجازت؟ کتہِ تھس چھُ اجازت اتھ کُنُے کرنس، پتہٕ سارنٕے نمازن کُنُے کرنس؟ أمۍ کوٚر عرض، گۄناہ حض گوٚو سرزد یا رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ بوٗزُس حضرت رسول کریم صلی اللہ علیہ وسلم، امہِ پتہٕ گٔے نماز ادا۔ نماز ییٚلہِ اختتام گٔے، أمۍ دۄہرو بیٚیہِ پنُن سوال۔ رسول اللہ صلی اللہ علیہ وسلمو فرمووُس، "الیس قد صلیت عنا؟" ژےٚ کٔرتھا نماز ادا؟ ژےٚ پٔرتھا اسہِ سۭتۍ باجماعت نماز؟ تکبیر تحریمہ آوا اتھِ؟ أمۍ کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ حض پٔر باجماعت نماز۔ أسۍ آسان وانس پٮ۪ٹھ بِہِتھ، أسۍ آسان باغس منٛز بِہِتھ، أسۍ آسان سڑکن پٮ۪ٹھ بِہِتھ، مؤذن آسان اذان دِوان، اسہِ نہٕ یہِ فکرِ۔ اہن حض، أسۍ وٕچھو پننہِ زندگی منٛز أسۍ کۭتیاہ تکبیر تحریمہ چھِ راوان، اسہِ چھا یہِ فکر؟ رسول اللہ صلی اللہ علیہ وسلم فرموو أمِس، اے سوال کرن والہِ، الیس قد صلیت معنا؟ ژےٚ کٔرتھا نماز ادا؟ باجماعت پٔرتھا؟ دوٚپُن، اہن حض، باجماعت حض پٔرٕم یا رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُس، بوز خوشخبری، فإن اللہ قد غفر لک ذنبک۔ گژھ نیر، چٲنِس گۄناہس کرِ مغفرت پروردگار۔ اسہِ ما یہِ نماز أنمٕژ سہل انگٲری؟ أسۍ چھا وقتٕکۍ پابند؟ أسۍ کۭتیاہ چھِ وقتس پٮ۪ٹھ نماز ادا کران؟ اور یِہوٚے بنہِ سبب، ییٚلہِ أسۍ نمازن ہُنٛد اہتمام کرو، یِہوٚے بنہِ سبب اسہِ کرِ رب العالمین آزاد از نارِ جہنم۔ سون دُنیا تہِ گژھِ آباد، سون آخرت تہِ کرِ آباد پروردگار۔ أسۍ چھِ وٕچھان، اوترٕ آسہٕ پارکہٕ بنٛد، پتہٕ ییٚمہِ دۄہ یَلہٕ ترٛایَکھ، اللہ بچٲیِن، رۄب کٔرِن رحم، زن ترٛٲیِکھ جنتٕکۍ دروازٕ یَلہٕ۔ پتہٕ وٕچھتو حال سون، پتہٕ وٕچھتو یِمن پارکن منٛز گٔژھِتھ نمازن ہُنٛد کوتاہ اہتمام۔ مسجد چھِ غٲر آباد، پارکہٕ چھِ آباد۔ پننِس پانس چھُ کرُن احتساب۔ اجتماع چھُ امی خٲطرٕ، أسۍ چھِ آمٕتۍ امی خٲطرٕ۔ أسۍ کرو پننِس پانس اصلاح۔ رب العالمینس منٛگو، پروردگار سانٮ۪ن گۄنہن کر مغفرت، پروردگار سٲنۍ حاجات کر روا، پروردگار سٲنۍ مشکل کر حل، پروردگار بیمارن بخش شفا، حاضر بیمارن شفا، غٲیب بیمارن شفا، مستورات بیمارن شفا۔ پروردگارا، یہِ گام کرُن آباد، رۄبا، یہِ گام کرُن آباد۔ وٕنکٮ۪ن چھُ مول پریشان، موج پریشان، بالخصوص نوجوان طبقہٕ۔ وٕنکٮ۪ن کمزوری ہُنٛد شکار سپدِتھ۔ ییٚلہِ مول بوزان، میون نیٚچو چھُ یتھ کمزوری اندر مبتلا، لیکن داعین، ذمہٕ دارن، نصیحت کرن والٮ۪ن تہِ چھُ حق۔ بہٕ اوسُس راتھ تہِ أکِس جایہِ ونان، ییٚلہِ أمِس غلط کرن وٲلِس گژھو، پتہٕ نِمہون اند کُن تنہٲیی منٛز، پتہٕ ووٚنُس، "ہیو گوٚبرا، چون مول ہا چھُ مسجد منٛز گۄڈنِکِس صفس آسان۔ ہے، ژٕ تہِ ہا چھُکھ کٲنٛسہِ ہُنٛد بوے۔ ہے، ژٕ ہا چھُکھ کٲنٛسہِ ہُنٛد اولاد۔ ہے، ژےٚ ہا چھے ماس۔ ہے، ژےٚ ہا چھے پۄپھ۔ ہے، تِمن ہا چھُ معاشرس منٛز لسُن بسُن۔ ہے، چانہِ سۭتۍ ہا چھِ تِمن خجل خٲری گژھان۔" ضروٗر کرِ یہِ نصیحت اثر۔ اصل چھُ نصیحت کرن والٮ۪ن تہِ پزِ تھوڑا پنُن وتیرٕ بدلاوُن، اتھ اندر احتساب کرُن، رٕتۍ پٲٹھۍ کرٕنۍ نصیحت۔ اللہ تعالیٰ ہس منگو، پروردگارا یِمن جوانن کر رٲچھ، پروردگارا یِمن جوانن کر حفاظت۔ رۄبا یِم بناوُکھ تقویٰ گزار، رۄبا یِم بناوُکھ تقویٰ گزار، رۄبا یِم بناوُکھ تقویٰ گزار، یِم بناوُکھ نماز گزار، یِم بناوُکھ مٲلِس ماجہِ ہٕنٛدۍ فرمان بردار، یِم بناوُکھ مٲلِس ماجہِ ہٕنٛدۍ وفادار۔ رب العالمین بوزنہٕ پتہٕ دِ عمل کرنُک توفیق۔ رۄبا ہمو تہٕ غمو نِش کر آزاد، پریشٲنیو نِش کر آزاد۔ رۄبا رٕژ زندگی کر عطا، میٖٹھ زندگی کر عطا، عزت زندگی کر عطا۔ پروردگارا، یُس تحصیل وٕنکٮ۪ن ییٚتہِ وٕنکٮ۪ن اسلام آباد کہِ حوالہٕ، رب العالمین، یِم ذمہٕ دار چھِ راتھ دۄہ محنت کران، پروردگارا یہِ کوٗشش کرُکھ قبوٗل، کٲوِش کرُکھ قبوٗل۔ رب العالمین، یِہُنٛد دُنیا کر آباد، یِہنٛدِس عیالس کر رٲچھ۔ رب العالمین، یِمن کر میٖٹھ زندگی عطا، یِمن کر عزت زندگی عطا۔ رۄبا، اَسہِ دِ پانہٕ ؤنۍ ماے محبت، اَسہِ دِ پانہٕ ؤنۍ ماے محبت، اَسہِ کر پانہٕ ؤنۍ ماے محبت عطا، اتحاد و اتفاق کر عطا، رٕژر کر عطا، خیر کر عطا۔ رب العالمین، یتھ علاقس اندر یِم گُزریمٕتۍ، رۄبا تِمن کر مغفرت، رۄبا مالٮ۪ن کر مغفرت، ماجن کر مغفرت، یارن کر مغفرت، دوستن کر مغفرت۔ رۄبا یِم زندہ چھِ تھاو ہدایتس پٮ۪ٹھ، ایمانس پٮ۪ٹھ، اسلامس پٮ۪ٹھ، خٲتمہٕ کر اسلامس پٮ۪ٹھ۔ پروردگارا زندٕ تھاو ایمانس پٮ۪ٹھ۔ رۄبا ییٚلہِ یِم دُنیا منٛز تُلکھ ایمان کِس حالتس اندر، اسلام کِس حالتس اندر، رۄبا یِہوے کلمہٕ تھٲے در زبان، اشہد ان لا الہ الا اللہ و اشہد ان محمدا عبدہ و رسولہ۔